شے بیٚنیو ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ أسۍ چھِ سبق پران آٹُک پاٹُک۔ آٹُک پاٹُک گوٚو تہِ یِنہٕ وَیہِ۔ تہٕ سُلطانَس چھُ یٔڈ دود زبردست، تہٕ موج کیٛاہ چھِ تٔمِس وَنان؟ آز پھِرِو تُہۍ پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 92، أسۍ کرو أزیُک سبق شروٗع۔ موج: بلاے لگے، وُنۍ گژھی فرق۔ ابا جان گوٚوُے ڈاکٹرس، ہنا کر صبر۔ موج چھِ سُلطانس ونان، بہٕ لگے بلایہِ، ژےٚ گژھی وُنۍ فرق، پرواے چھُنہٕ کِہیٖنۍ، ژٕ کر سا صبرس کٲم۔ ابا جان گوٚوُے ڈاکٹر صٲبس تہٕ وُنۍ واتہِ ڈاکٹر صٲب۔ وۄنۍ چھُ سُلطان ونان واپس، دپان چھُس، ناے، تہٕ بہٕ چھُس ٲکِتھ کران، دودے چھُم موٗدُسے۔ سُلطان چھُس دپان، موج، بہٕ چھُس نہٕ ٲکھِتھ لاگان، بہٕ چھُس بٮ۪مار، مےٚ چھِ دگ۔ وۄنۍ چھَس موج وَنان، دود کَس یی میون خۄدا، دٲدِس منٛز گژھِ نہٕ وُتاولی کَرٕنۍ۔ وۄنۍ چھَس موج دُعا دِوان، دَپان چھَس، پروردگار عالمین کَرِ شِفا، تہٕ اَتھ منٛز گژھِ نہٕ جلدی کَرٕنۍ دٲدِس منٛز، اَتھ گژھِ صبرَس کٲم ہیٚنۍ۔ أکیٛاہ آوٕے ابا جان تہِ، وۄنۍ آوٕے مول تہِ اورٕ۔ ابا جان، وۄنۍ چھُ مول وَنان، کیٛاہ دٔلیٖل، وۄنۍ گٔیَس نا فرق؟ ابا جان چھُ دَپان، ہے، أمِس پننہِ خاندارنہِ کُن، دَپان چھُس، کیٛاہ دٔلیٖل چھِ؟ أمِس گٔے نا سُلطان فرق وۄنۍ کینٛہہ؟ تہٕ موج چھَس وَنان، موج خاندارَس کُن، ہا نہ، کینٛہہ نہٕ، وُچھتَن نا ڈاکٹر صٲب؟ دَپان چھَس، ہے نہ، کینٛہہ پَرواے چھُنہٕ، تہٕ ڈاکٹر صٲب وُچھتَن نا اورٕ ژےٚ؟ ڈاکٹر صٲب ووٚنتھَن نا؟ ابا جان، وۄنۍ چھُ مول وَنان واپس، آ، ڈاکٹر صٲب آو، شاید چھُ سُے ہیٚرِ کھسان۔ دَپان چھُس، آ، شاید آو اورٕ ڈاکٹر صٲب، ہیٚرِ چھُ شاید سُے کھسان۔ ڈاکٹر صٲب اَژان، سُلطانٕنۍ موج تھوٚد ؤتھِتھ سلام کران۔ تامَتھ آو ڈاکٹر صٲب تہِ اَندَر، سُلطانٕنۍ موج ؤژھ تھوٚد تہٕ کٔرٕن ڈاکٹر صٲبَس سلام۔ ٹاٹھیو بچو، آز گوٚو یُتُے، ٲس نہٕ اِجازت، پگاہ کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ خدا حافظ۔